السلام علیکم ورحمت اللہ وبرکاتہ دوستو مےٚ چھِ اُمید کہِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ ٲسِو واریاہ خیر عافیت سان ٲسِو دوستو یِتھ کٔنۍ تُہۍ زانان ٲسِو سٲری کہِ کۄپوٲرِس منٛز چھِ اَکھ جاے اَکھ یَتھ جایہِ ناو نگری چھُ اور تَتہِ چھِ اَکھ پارک اَکھ یور زَن آز بہٕ تہِ اوسُس گوٚمُت تَتہِ سَمکھے مےٚ واریاہ فین یِم زَن میٛٲنۍ سَبسکرایبَر چھِ تِم سَمکھے مےٚ واریاہ واریاہ دِل گوٚو مےٚ خۄش اور تَتہِ سَمکھے مےٚ اَکھ یُس زَن اَکھ کٲشُر سِنٛگَر اَکھ چھِ یۄس اَکھ پَنٕنۍ چَنَل چھِ تٔمۍ ووٚن مےٚ تھوڑا بہت کَرناو مےٚ سَپوٹ دوستو تٔمِس کٔرۍزیو سَپوٹ تٔمۍ سٕنٛدِ چَنلہِ چھِ ناو سِنٛگَر طاریق 786 تٔمِس تہِ کٔرۍزیو سَپوٹ چَنَل کٔرۍزیو سَبسکرایب بیٚیہِ اگر تُہۍ یَتھ میٛانہِ چَنلہِ پٮ۪ٹھ تہِ نٔے چھُو تیٚلہِ کٔرۍزیو چَنَل سَبسکرایب اگر تُہۍ فیس بُک کِنۍ چھُو وٕچھان تیٚلہِ کٔرۍزیو پٮ۪ٹھ کَنۍ فالو چلو دوستو بہٕ کَرٕ تٔمۍ سٕنٛز ویٖڈیو کِلِپ اَکھ تۄہہِ برٛونٛہہ کَنۍ پٕلے تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ مگر سَبسکرایب کٔرۍزیو ضٔروٗر یار دوس چھِ ما آسَن وَتی وٕچھان منن صبا ما تہِ ما آسَن شران لگیا وہ دین باپت زوت جان کور تھا کنا ہاں شہیدوں چی شہادت مرحبا مرحبا دین باپت زوت جان کور تھا پنا منن صبا ما تم آسن او شران با لگیا ہوئی دن باپت زوت جان پور تھا اپنا پلیز سبسکرائب مائی یوٹیوب چینل سنگر طارق 786 دوس یاتس ییٚلہِ ہاو سُکھ پھیران دوس راتس ییٚلہِ ہاو سُکھ پھیران ہے بُرہن صٲبو زحما کوسٕے بچی لگان بُرہن صٲبو زحما اوسٕے بچی لگان